مسند احمدٕچ روایت۔ انصٲری صاحب صٲبس اوس باغس منٛز اوٗنٹ، پتہٕ اوس سُہ اوٗنٹ آب سا، تِم ٲسۍ اوٗنٹن پٮ۪ٹھ آب ساران، سُہ اوس پتہٕ باغس آب وغیرہ دِوان۔ انصٲری صاحب صٲبس چھُنہٕ اوٗنٹ پکانٕے، اوٗنٹ چھُنہٕ مانان پکُنُے۔ ٹھیٖک، یہِ چھُ أمِس پنُن مسلہٕ، مگر تُہۍ چھِو صاحب صٲب کِتھۍ ٲسۍ، تٔمۍ اوٚن یہِ مسلہٕ تہِ در خدمتِ محمد رسول اللہ۔ تُہۍ چھِو صاحب صٲب کۭتیاہ صاف و پاک دِل ٲسۍ۔ تٔمۍ دوٚپ، مےٚ نَے اوٗنٹ مانان پَکنُے، اَتھ کیٛاہ شریعتَس سۭتۍ، اَتھ کیٛاہ قرآنَس سۭتۍ، اَتھ کیٛاہ حدیث مُبارکَس سۭتۍ؟ مگر تُہۍ چھِو صاحب صٲب، تِم کوٗتاہ محبت ٲسۍ کران، تِمَن کوٗتاہ اوس اَمہِ چیٖزُک احساس۔ تٔمۍ دوٚپ، وَلہٕ بہٕ وَنہٕ یہِ مسلہٕ تہِ رسوٗلِ رحمتَس صلی اللہ علیہ وسلم۔ نظر گٔے اوٗنٹس دِنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فلما نظر جمل إلى رسول الله صلی اللہ علیہ وسلم۔ اوٗنٹس ییٚلہِ نظر پیٚیہِ، اورٕ آے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوٗنٹ آو دوان دوان، یہِ جِکیو برونٛٹھ کنہِ محمد رسول اللہ صلی اللہ علیہ۔ ہاے، کیٛاہ سون پیغمبر صلی اللہ علیہ وسلم، کُس پیغمبر مٔشرو أسۍ؟ اوٗنٹ آو دوان دوان، أمۍ کوٚر عزت، أمۍ کوٚر احترام محمد رسول اللہ صلی اللہ علیہ وسلم۔ صاحب صٲب لٔگۍ وننہِ، یہِ حض چاروٲے، یہِ حض بے عقل، مگر أمِس تہِ توٚر فِکرِ تُہُنٛد مقام یا رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ حض عقلہِ وٲلۍ، أسۍ حض شعوٗر وٲلۍ، اَسہِ دِیِو اجازت، أسۍ تہِ کرہوے سجدٕ یا رسول اللہ صلی اللہ علیہ۔ صاحب صٲب کران سوال۔ تہٕ یہِ چھُ بیوقوٗف، نادان یہِ اوٗنٹ، أمِس چھَنہٕ عقلٕے، مگر ژٕ وٕچھ حض، أمِس تہِ توٚر فِکرِ، کیٛاہ چھُ رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ تہٕ وۄنۍ دیٖتو اَسہِ تہِ اِجازت، أسۍ تہِ آسو ژےٚ سجدٕ کران۔ بیٛاکھ رٮ۪وایت، یہِ ووٚن معاذ ابن جبل، پٔرِو، رضی اللہ تعالیٰ۔ دوٚپُن، بہٕ حض اوسُس، سُہ کَتہِ اوس گورنر؟ شاباش۔ کَتہِ؟ یمنس منٛز اوس نا؟ دوٚپُن، مےٚ حض وٕچھ تَتہِ لُکھ پننٮ۪ن سردارن، پننٮ۪ن علماہن، پننٮ۪ن رہبرن سجدٕ کران۔ مگر ژےٚ ہیوٗ رہبر کتہِ بنہِ یا رسول اللہ؟ وۄنۍ حض گوٚو اَسہِ شوق، أسۍ آسو ژےٚ سجدٕ کران، سجدٕ تعظیٖم۔ ڈِکلیئر کوٚر جناب محمد رسول اللہ، لا يصلح لبشر أن يسجد لبشر۔ اجازت چھُنہٕ اکھ بشر کیٛاہ آسہِ بیٚیِس بشرس سجدٕ کران۔ وۄنۍ اگر اجازت آسہِ ہا، تیٚلہِ آسہِ ہا یِمن گرٕ واجٮ۪ن اجازت، یِم آسہٕ ہن پننٮ۪ن خاوندن سجدٕ تعظیٖم کران۔ مگر امیُک نا دیُت نہٕ اجازت پروردگارن، امیُک نا دیُت اجازت محمد رسول اللہ صلی اللہ علیہ۔ غیرت مند بن جاؤ مسلمانو۔ اَوے موٗجوٗب چھِ ژےٚ علماء کران بیان، ییٚلہِ کٲنٛسہِ سلام آسہِ کران، یہِ نہٕ نٔے آسہِ کران، السلام علیکم۔ اَڑٮ۪ن چھُنہ عادت آسان، تِم کیٛاہ کران؟ تِم چھِ کلہٕ جُکاوان، چھِنہ؟ منع چھُ، یہِ چھُ گۄناہ۔ یہِ ٲسۍ زِ نہٕ کران، سلام گٔژھ کھڑا کرٕنۍ۔ کلہٕ گژھِ نہٕ جُکاوُن ییٚمہِ آیہِ، نہ۔ کمبر گژھِ نہٕ بینڈ کرُن، یہِ چھُنہٕ اجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. قال الله تعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وما قدروا الله حق قدره والأرض جميعا قبضته يوم القيامة والسماوات مطويات بيمينه سبحانه وتعالى عما يشركون. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انصرنا على القوم الكافرين. اللهم انصرنا على القوم المشركين. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المؤمنين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خۄش قسمت بہٕ چھُس واللہ، مےٚ چھُم رہبر رسول اللہ۔ خۄش قسمت بہٕ چھُس واللہ، مےٚ چھُم رہبر رسول اللہ۔ پیمبر آیہِ نتہٕ کۭتیاہ، مےٚ چھُم رہبر رسول اللہ۔ پیمبر آیہِ نتہٕ کۭتیاہ، مےٚ چھُم رہبر رسول اللہ۔ صلی اللہ علیہ وسلم۔ بہٕ چھُس مسلم، یہِ چھُم ایمان رٹُن لٲزم تسُنٛد فرمان۔ بہٕ چھُس مُسلِم، یہِ چھُم ایمان رَٹُن لٲزِم تسُنٛد فرمان۔ سُہ چھُم ہاوان راہِ ہدا، مےٚ چھُم رہبر رسول اللہ۔ سُہ چھُم ہاوان راہِ ہدا، مےٚ چھُم رہبر رسول اللہ۔ پیمبر ہاے نتہٕ کۭتیاہ، مےٚ چھُم رہبر رسول اللہ۔ صلی اللہ علیہ وسلم۔ چھُ سُے کُل عالمُک سردار، فدا کرہس پنُن گرٕ بار۔ چھُ سُے کُل عالمُک سردار، فدا کرہس پنُن گرٕ بار۔ دِل و جان تس درود پرٕ ہا، مےٚ چھُم رہبر رسول اللہ۔ دِل و جان تس درود پرٕ ہا، مےٚ چھُم رہبر رسول اللہ۔ خۄش قسمت بہٕ چھُس واللہ، مےٚ چھُم رہبر رسول اللہ۔ صلی اللہ علیہ وسلم تسلیما کثیرا کثیرا۔ تمام تعریف، حمد و ثنا، بزرگی، برتری، یکتٲہی، تنہٲیی، بادشٲہی، شہنشٲہی رۄبِ کایناتس کُن، ییٚمۍ رۄبِ کایناتن أسۍ نمازِ مغرب ادا کرنہٕ پتہٕ کٔرِن یتھ مسجد پاکس منٛز جمع۔ سون یہِ جمع گژھُن تھٲیِن قبول پروردگار۔ حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذاتِ اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، آیہِ مبارک یۄس مےٚ تلاوت کٔر پننِس خطبس اندر، یتھ منٛز رب العالمینن پنُن اکھ تعارف دیُت۔ رب کران بیان، وما قدروا اللہ حق قدرہ۔ تُہۍ تھٲیزیو دھیان، یہِ أکِس گنٹس، بہٕ تہِ آس وۄنۍ دوٗرِ پٮ۪ٹھ، تُہۍ تہِ آیوٕ، تہٕ اگر کتھٕ زٕ ہیٚچھو، انشاءاللہ ایٖمانس گژھِ ہُرٮ۪ر انشاءاللہ۔ رب کران بیان، وما قدروا اللہ حق قدرہ۔ لُکن تٔجی نہٕ تِژھ قدر کرٕنۍ پروردگارس، یِژھ تِمن پزِ ہا کرٕنۍ۔ یہِ چھُ اللہ تعالیٰ چون تہٕ میون کردار پیش کران، کردار بیان کران۔ وما قدروا اللہ حق قدرہ۔ لُکن نا تٔج نہٕ تِژھ قدر کرٕنۍ کٔمِس؟ اللہ تعالیٰ ہس، یِژھ اسہِ پزِ ہا کرٕنۍ۔ رۄب کران بیان، ٹھیٖک چھُ، وۄنۍ ما کوٚروٕ تۄہہِ کِہیٖنۍ؟ والأرض جميعا قبضته يوم القيامة۔ وۄنۍ دِمو بہٕ پنُن تعارُف، یُتھُے قیامت گژھِ برپا، زٔمیٖن آسہِ میٲنِس قبضس منٛز۔ زٔمیٖن کٔژ؟ کٔژ؟ ستوے زٔمیٖن آسن رب العالمین سٕنٛدِس قبضس منٛز۔ والسماوات مطويات بيمينه، یِم زن آسمان، آسمان کٔژ؟ ستوے آسمان آسن رۄب سٕنٛدِس دٔچھنِس دستہِ مُبارکس منٛز۔ امہِ دۄہ تریو تۄہہِ فکرِ، سبحانہ وتعالی عما یشرکون۔ تۄہہِ تریو امے دۄہ فکرِ، وٕچھ رب العالمین اوس نا شرکہٕ نِش پاک۔ آیتس گوٚژھ سنُن مسلمانو، قرآن پٔرِو پتہٕ گوٚژھ سنُن۔ اسلام چھُ بنیٲدی طور أکِس انسانس غٲرت مند بناوان۔ تِم تمام چیٖز یِم انسانس بے غیرت چھِ بناوان، تِم چیٖز کٔرۍ اسلامن حرام۔ ہے، کیٛاہ حض غٲرت؟ غٲرت چھُ علماء کران بیان، ترٛٮ۪ن چیٖزن منٛز گوٚژھ اکھ مسلمان غٲرت مند آسُن۔ کٔژن چیٖزن منٛز؟ ترٛٮ۪ن چیٖزن منٛز۔ گۄڈٕنیُک چیٖز، رۄبہٕ سٕنٛدِس ذاتس متعلق گوٚژھکھ آسُن ژٕ غٲرت مند۔ رۄبہٕ سٕنٛدِس توحیٖدس متعلق گوٚژھکھ آسُن ژٕ غٲرت مند۔ اگر نہٕ ژےٚ رۄبس متعلق غٲرت اوسُے، نبی صٲبو کوٚر بیان صلی اللہ علیہ وسلم، یہِ شخص چھُ بے غیرت، یہِ چھُ دیوٗس۔ کیٛاہ چھُ؟ دیوٗس ہیٚکہِ نہٕ جنتس داخل گٔژھِتھ۔ شاباش، گۄڈٕنِچ غیرت کتھ متعلق گٔژھ اَسہِ آسٕنۍ؟ رۄبہٕ سٕنٛدِس ذاتس، رۄبہٕ سٕنٛدِس توحیٖدس متعلق۔ دوٚیِم غیرت، نبی علیہ الصلوۃ والسلام سٕنٛدِس ذاتِ مبارکس، نبی علیہ الصلوۃ والسلام سٕنٛدِس رسالتس متعلق غیرت۔ تِمن متعلق تہِ گوٚژھ نہٕ اَسہِ برداشت گژھُن ادلہِ بدل۔ کٔژ غیرتہٕ گٔے؟ گٔے زٕ۔ اور ترٛیٚیِم غیرت کوٚرُکھ بیان گرِکٮ۪ن متعلق غیرت، گرِکٮ۪ن ہٕنٛدِس پردس متعلق غیرت۔ ییٚمۍ اتھ خلاف کینٛہہ کوٚر برداشت، یہِ تہِ آو دیوٗس قرار دِنہٕ اور دیوٗس ہیٚکہِ نہٕ جنتس منٛز داخل گٔژھِتھ۔ ترٛیٚیو منٛز کرٕ بہٕ زٕ آز بیان پننِس یتھ مختصر خطبس اندر۔ اللہ تعالیٰ چھُ اَسہِ زانُن پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ قادر۔ گۄڈٕنِچ غیرت کتھ متعلق؟ شاباش۔ رۄبس متعلق، رۄب سٕنٛدِس ذاتِ مبارکس متعلق، رۄب سٕنٛدِس توحیٖدس متعلق غیرت۔ تُہۍ وٕچھِو، آز چھُ اکھ سازش اکھ چلان۔ پڑھا لکھا طبقہٕ، یہِ حض چھُ یونیورسٹی منٛز پران، فلٲنۍ ادارس منٛز پران، ییٖژاہ بٔڑ ڈگری، یہِ چھُنہ وۄنۍ کاپی تہِ واژان أہنٛز ڈگری۔ مگر دپان حض، یہِ چھُ ونان رۄب چھا کِنہٕ نہ؟ ڈگری چھِ، یہِ چھُ دۄن ترٛٮ۪ن صفن واتان۔ یہِ حض کران سوال، شاباش، رۄب چھا کِنہٕ نہ؟ اگر ژےٚ برونٛہہ کنہِ کانٛہہ شخص یُتھ سوالہ کرِ، اگر نہٕ چون ایمان، چٲنِس ایمانس جوش آو، ژٕ آکھ بے غیرت قرار دِنہٕ۔ وٕنکٮ۪ن چھِ ایتھیسٹ کٲم کران ادارن منٛز، وٕنکٮ۪ن چھِ ایتھیسٹ کٲم کران انسٹیوٹن منٛز۔ اور نوجوان نسل، مےٚ ووٚن خاص کر دُنیٲیی طور پڑھا لکھا، یہِ کرِ رۄبس متعلق سوال۔ ہے شرک کیٛاہ گوٚو؟ ہے کفر کیٛاہ گوٚو؟ کیٛاہ فٲیدٕ اتھ پرنس؟ وما قدروا اللہ حق قدرہ۔ لُکن تٔج نہٕ تِژھ قدر کرٕنۍ پروردگارس۔ بہٕ دِمہٕ تۄہہِ مثالہ اکھ۔ افسر چھُ اژان دفترس منٛز، دفترس منٛز چھِ أمِس انڈر 10-15 نفر کٲم کران۔ یِم 10-15 نفر اگر نہٕ صُبحٲے تھوٚد وۄتھن، پتہٕ کرنس سلام، افسر کیٛاہ کرِ؟ افسرس گژھِ نا ہتک، ہتک گژھٮ۪س نا، کیازِ؟ تٔمِس دیُتکھٕے نہٕ تہِ یُس سُہ ڈِزٲرٕو اوس کران۔ مولوی صٲب ژاو یتھ مسجدِ منٛز، اگر نہٕ مےٚ سُہ پروٹوکال آسہِ، مےٚ تہِ گژھِ ہتک، گژھِ نا؟ یِمن پزِ ہا قدر کرٕنۍ، یِمن پزِ ہا یِتھ کٔنۍ کرُن۔ دوستو، ییٚلہِ رب العالمین سٕنٛدٮ۪ن بندن چھِ قدر، رۄبس چھےٚ نا قدر؟ ییٚلہِ رب العالمین سٕنٛدٮ۪ن بندن چھُ دِوان پروٹوکال، ییٚلہِ رب العالمین سٕنٛدٮ۪ن بندن چھُ دِوان یہِ مقام، رۄبس شوٗبہِ نا یہِ مقام؟ رب العالمینس شوٗبہِ نا یہِ مقام؟ اَوٕ موٗجوٗب سیٖرتُک ییٚلہِ مُطالعہ چھِ أسۍ کران، سیٖرتس منٛز دِیِو تُہۍ نظر، ییٚتنس تہِ رب العالمینس خلاف کینٛہہ آو بیان کرنہٕ، ییٚتنس تہِ رب العالمین سٕنٛدِس غیرتس مُتعلق کینٛہہ آو پیش کرنہٕ، جواب دیُت نبی رحمتن صلی اللہ علیہ وسلم۔ میدانِ اُحد چھُ از تہِ گواہ۔ میدانِ اُحدس منٛز چھِ از اکھ پہاڑی، اکھ لۄکٕٹ مۄکٕٹ پہاڑی۔ یُس تۄہہِ منٛز گوٚمُت آسہِ، تٔمۍ آسہِ وُچھمُت، یُس نہٕ گوٚمُت، واتنٲینو پروردگار۔ میدانِ اُحد، اتہِ چھُ کوہِ اُحد۔ کوہِ اُحد چھُ مسجدِ نبوی پٮ۪ٹھے أتھۍ یِوان۔ یہِ چھُ بوٚڑ پہاڑ اکھ، یتھ متعلق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، "هذا جبل یحبنا و نحبہ۔" یہِ چھُ سُہ پہاڑ، یہِ چھُ مےٚ سۭتۍ محبت کران، أمِس سۭتۍ چھُ محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ سَنیوٕ، پہاڑ تہِ کرِ کٲنٛسہِ سۭتۍ محبت، مگر اَسہِ چھُ سُہ پیغمبر صلی اللہ علیہ وسلم۔ پہاڑس تہِ توٚل فکرِ، حق چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس یُتھ رہبر آسہِ، تٔمِس پزِ پتہٕ دُنہِکٮ۪ن مولوین تہٕ اِمامن پتہٕ پتہٕ أنٛدی تقلید کرٕنۍ۔ شوٗبیا؟ ییٚمِس یُتھ مرشد آسہِ، ییٚمِس یُتھ رہبر آسہِ مُسلمان۔ بہٕ چھُس از تہِ پرزٕناوان سۄ کٔنۍ مکس منٛز، یۄس سلام ٲس کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یۄس بیان کران محمد عربی صلی اللہ علیہ وسلم۔ کنیو تہِ کرِ سلام جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُ میدانِ اُحد، غزوہ اُحد چھُ چلان۔ عبداللہ ابن جبیر، پٔرِو رضی اللہ تعالیٰ، یِہوٚے چھُ سُہ صحابی ییٚمِس نبی علیہ الصلوۃ والسلامو کوٚر بیان، یِم گٔیی ژےٚ 50 صحابہٕ صٲب، تُہۍ روٗزِو یَتھ، سۄ چھِ لۄکٕٹ مۄکٕٹ پہاڑی، تَتھ چھِ وَنان جبل رُمات چھِ تَتھ وَنان، لۄکٕٹ مۄکٕٹ پہاڑی۔ جبل رُماتَس پٮ۪ٹھ روز کھڑا، یِم گٔیی 50 صحابہٕ صٲب، یِمَن کر ژٕ گایِڈ۔ اگر ژےٚ وٕچھُتھ أسۍ گٔے دُشمنَس پٮ۪ٹھ غالب، تیٚلہِ تہِ ؤسۍزیو نہٕ اَمہِ پہاڑی پٮ۪ٹھ بۄن۔ یا اگر ژےٚ وٕچھُتھ دُشمن گٔے اَسہِ پٮ۪ٹھ غالب، تیٚلہِ تہِ ؤسۍزِ نہٕ اَمہِ پہاڑی پٮ۪ٹھ بۄن۔ وٕچھِو، حُکُم کیٛاہ اوس، آرڈر کیٛاہ اوس؟ بہرحال، مالِ غنیمتس کُن پیٚیہِ تِمن نظر، ہے، مُسلمانو ہے زیوٗن، تِم ؤتھۍ، گٔے تِمن غلطی، ژٕ تہٕ بہٕ کُس گٔے وۄنۍ؟ أسۍ کم گٔے تِمن الزام لگاون وٲلۍ وۄنۍ؟ اَسہِ ما چھُ کانٛہہ حق؟ تِمن چھُ مغفرت کوٚرمُت پروردگارن۔ تُہۍ چھِو اتھ پٮ۪ٹھ یقیٖن چھِو تھاوان؟ عقیٖدٕ چھُنا ییٚمہِ جماعتُک یی؟ کیٛاہ؟ تِمن کیٛاہ چھُ؟ مغفرت کوٚرمُت پروردگارن۔ کۄس تام نٔوٕے پیٖڑا درٛامٕژ، دَپان تِمو ترٛوو رسوٗلِ کریٖم صلی اللہ علیہ وسلم، تِم ژٔلۍ، نعوذ باللہ۔ چھِ حظ نٔو جماعت کۄس تام درٛامٕژ؟ ہے، تِمو ہسا ترٛوو رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ نہ، ترٛووُکھ نہٕ کینٛہہ۔ جنگ ہا گوٚو، تتہِ ہا گوٚو، زخمی ہا گٔے رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ اَتہِ اوس سعد رضی اللہ عنہ، سعد، ارم یا سعد، سعد چلاو تیٖر، فداک ابی و امی، لوٚگیا میون مول تہٕ موج بلاے۔ لُکھ لگاوان الزام کمن؟ صحابہٕ صٲبن۔ مگر أسۍ کیٛاہ کرو؟ أسۍ کیٛاہ کرو؟ دفاع۔ کیٛاہ کرو؟ دفاع۔ أتھۍ پٮ۪ٹھ دِیِن اَسہِ موت پروردگار۔ أسۍ کرو اعلان کائناتس منٛز۔ یتھ نعت خوان چھُ لیکھان پننِس یتھ شعرس منٛز، دپان، وُچھ اکھ مثال احدچ حُبِ رسول کیٛاہ گوٚو۔ اُحد کر یاد، سیرت ٲسِو پران مُسلمان۔ وُچھ اکھ مثال اُحدچ حُبِ رسول کیٛاہ گوٚو۔ کِتھ پٲٹھۍ صحابیو گوٚنٛڈ أنٛدِ أنٛدِ حصار نبیَس صلی اللہ علیہ۔ تِمو دوٚپ، أسۍ حض کرو ہے ژےٚ گیراو یا رسول اللہ صلی اللہ علیہ وسلم۔ ونان کیٛاہ ٲسۍ؟ تِم کیٛازِ ٲسۍ تہِ فدا کرنہٕ خٲطرٕ تِم یژھان کیٛاہ ٲسۍ؟ وۄنۍ تِم ٲسۍ ونان، کُنہِ پٲٹھۍ جان دِل گوٚژھ سپدُن نثار نبیَس۔ پانس بنم سعادت، نتہٕ چھا بکار نبیَس صلی اللہ علیہ وسلم۔ ہے، ابو بکر صدیقن کیٛاہ کوٚر؟ عمر فاروقن کیٛاہ کوٚر؟ عثمان غنی صٲبن کیٛاہ کوٚر؟ علی المرتضیٰ رضوان اللہ تعالیٰ علیہم اجمعین، یِمو کیٛاہ کوٚر؟ صدیق، عمر تہٕ عثمان، حیدر عظیم انسان۔ صدیق، عمر تہٕ عثمان، حیدر عظیم انسان۔ غتھ یِم کران چھِ ژۄشوَے پروان وار نبیَس صلی اللہ علیہ وسلم۔ مصعب ابن عمیر اوس رویہِ مبارکہٕ کِنۍ رلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مصعب چھُ شہادت لبان، مدینس منٛز گوٚو افواہ، شہید گٔے محمد رسول اللہ صلی اللہ علیہ۔ یِمن کُفارن تہِ باسیو، آ، پٔزی پٲٹھۍ شاید گٔے شہید محمد عربی صلی اللہ علیہ وسلم۔ کُفار لٔگۍ وننہِ، افی القوم محمد، تۄہہِ منٛز چھا محمد بن عبداللہ؟ افی القوم محمد، تۄہہِ منٛز چھا محمد صلی اللہ علیہ وسلم؟ افی القوم محمد، تۄہہِ منٛز چھا محمد صلی اللہ علیہ وسلم؟ صاحب صٲبن حکم کرن رسول اللہ صلی اللہ علیہ وسلم، صحابو ما دِیِو جواب، ما دِیِو جواب۔ مُشرِک گٔے خۄش، پٔزی پٲٹھۍ شہید چھِ گٔمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مُشرِکو دِژ بیٛاکھ کرٛٮ۪کھ، افی القوم ابن ابو قحافہ، تۄہہِ منٛز چھا موجود ابو بکر صدیق رضی اللہ تعالیٰ عنہ؟ صحابو ما دِیِو جواب۔ حکم کرن محمد رسول اللہ صلی اللہ علیہ وسلم، ما دِیِو جواب۔ مُشرِک چھِ ترٛیٚیِم کرٛٮ۪کھ دِوان، افی القوم عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، تۄہہِ منٛز چھا موجود عمر رضی اللہ تعالیٰ عنہ؟ یِمن صحابہٕ صٲبن حکم کران رسول اللہ صلی اللہ علیہ وسلم، صحابو ما دیوُکھ جواب۔ مشرکو تجہِ وۄٹہٕ، کفار چھِ وۄٹہٕ تُلان، امہِ پتہٕ چھِ کفار کرٛٮ۪کہٕ دِوان، اعل ہبل، ہبل ہا گوٚو کامیاب، نعوذ باللہ۔ ییٚتنس چھُ اتنس صحابہٕ صٲبن اعلان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابو یِمو ہا کوٚر مےٚ متعلق کلام، مگر مےٚ دیُت نہٕ یِمن جواب۔ یِمو کوٚر ابو بکر صدیق رضی اللہ تعالیٰ عنہس متعلق کلام، مگر مےٚ دیُت نہٕ جواب۔ یِم چھِ کلام کران عمر رضی اللہ تعالیٰ عنہس متعلق، مےٚ نا دیُت نہٕ جواب۔ مگر وۄنۍ چھِ یِم بدل دلیل ونان، یِم چھِ ونان، اعل ہبل، ہبل گوٚو کامیاب۔ صحابو نا گژھِ مےٚ برداشت، تلا یِمن دِیِو جواب۔ یہِ چھِ ژےٚ ہیٚچھناوان رۄبس متعلق روز غیرت مند، اور غیرت مند ٲسۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ جواب دِوان حضرت عمر رضی اللہ تعالیٰ عنہ۔ تِمو ووٚن، اعل ہبل، یورٕ دِوان جواب عمر، اللہ اعلیٰ و اجل، تھوٚد تہٕ بوٚڑ چھُ ذات ذوالجلال حضرت اللہ۔ تِم دِوان تورٕ کرٛٮ۪کھ، لنا عزیٰ ولا عزیٰ لکم۔ تِمن کوٹھن چھُ عزیٰ، تۄہہِ چھُو نہٕ عزیٰ۔ یورٕ جواب دِوان عمر رضی اللہ تعالیٰ عنہ، اللہ مولانا ولا مولیٰ لکم۔ سون مولا چھُ ذات ذوالجلال حضرت اللہ۔ مشرکو کُہُنٛد ناو ہیوٚت گۄڈٕ؟ شاباش۔ بہٕ تارو تۄہہِ کتھ اکھ فکرِ۔ شاباش۔ مشرکو کُہُنٛد ناو ہیوٚت گۄڈٕ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ شاباش۔ دوٚیِم ناو کٔمۍ سُنٛد ہیوٚتُکھ؟ ابو بکر۔ ترٛیٚیِم ناو کٔمۍ سُنٛد ہیوٚتُکھ؟ عمر رضی اللہ تعالیٰ۔ یہِ کیٛاہ تۄہہِ باسان؟ مشرکن تہِ چھِ پتہ، نبی علیہ الصلوۃ والسلامس پتہٕ، نبی علیہ الصلوۃ والسلامس پتہٕ بہترین شخصیت چھِ کائناتس منٛز حضرت ابو بکر صدیق رضی اللہ تعالیٰ۔ وہ بھی ابو بکر کا مرتبہ جانتے ہیں۔ وما قدروا اللہ حق قدرہ۔ مسلمانو، دیو، بٔنِو قدردان رۄبِ کائناتس، بٔنِو قدردان۔ اسہِ قدر گژھیا نہ گژھیا، اسہِ چھِ ہِشی کتھا، قدر کٔرِو پروردگارس۔ تتہِ ونیو نا تٔمۍ أکۍ صحابین، دوٚپُن، یہِ ژٕ یژھکھ، دوٚپُن نا، یہِ رۄب یژھِ، یہِ ژٕ یژھکھ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ووٚن نا، نبی صٲبو کیٛاہ دیُتُس جواب؟ نبی چھُس بیان کران صلی اللہ علیہ وسلم، اجعلتنی للہ ندا، ہے ژےٚ ٹھہروتھ نا رۄبِ کائناتس شریٖک محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُ رۄبس متعلق کیٛاہ گوٚژھ اَسہِ ایمان آسُن؟ أسۍ کۭتیٛاہ غیرت مند گژھو آسٕنۍ؟ وما قدروا اللہ حق قدرہ، رۄب کران بیان، تۄہہِ نا تہِ آیت پران، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ تہِ کیٛاہ گوٚو؟ کھوٗژِو کٔمِس؟ پروردگارس۔ کوتاہ؟ یوٗتاہ تٔمِس کھوژنُک۔ اَسہِ کوٚر سُہ حق ادا۔ کتہِ؟ کٲشِر پٲٹھۍ اگر بہٕ چھُس دِوان اَتھ کٲشِر مِثال، ہاے ٹٮ۪نشن تار چھِ پیٚمٕژ پتھر، کرہو سا تھپھ؟ کیٛازِ؟ أسۍ کیٛاہ چھِ کھوژان، چھِنہ؟ کیٛازِ؟ ہے، تار چھِ پیٚمٕژ پتھر، اَتھ تارِ چھِ أسۍ کھوژان۔ جنگلی جانور چھُ نیٚبٕرۍ کِنۍ، أسۍ چھِ کھوژان۔ اَمہِ کھۄتہٕ چھُ کھوژُن کٔمِس؟ حق تقاتہ۔ تَمہِ کھۄتہٕ زیادٕ چھُ اَسہِ حق کٔمۍ سُنٛد؟ پروردگار سُنٛد۔ بے شک، ہۄتھ تہِ چھُ کھوژُن، تَتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ مگر اَمہِ کھۄتہٕ چھُ اَسہِ زیادٕ حق کٔمۍ سُنٛد؟ یہِ چھُ رۄبِ کائنات سُنٛد۔ نبی علیہ الصلوۃ والسلام سٕنٛدِس نیٚچوِس، أکِس نیٚچوِس اوس ناو ابراہیم رضی اللہ تعالیٰ۔ رۄب سٕنٛز مرضی، أمۍ کوٚر انتقال۔ کوٚرُن نا؟ مطلب، بچہِ گُزرُن، اولاد، مطلب، یہِ اولاد کوتاہ ٹوٹھ چھُ آسان، ہاں؟ بہٕ اوسُس أتۍ تہِ یہِ ظہوٗر صٲبس سۭتۍ کتھ کران، یہِ چھُ اولاد، یہِ چھُ رۄبن ہنٛگ تہٕ منٛگے رۄب کران بیان، مال اولاد، یہِ کیٛاہ چھُ؟ یہِ چھُ آزمٲیش، چھےٚ نا؟ یہِ چھُ آزمٲیش اکھ۔ آزمٲیش گٔے یِہوٚے، یہِ چھُ واریاہ ٹوٹھ گژھان۔ یہِ اولاد چھُ کیٛاہ کیٛاہ کرناوان، اولاد چھُ کیٛاہ کیٛاہ کرناوان۔ اولاد نبی رحمت صلی اللہ علیہ وسلم، تٔمۍ اولادن کوٚر انتقال۔ کیٛاہ کوٚرُن؟ پتہٕ ٲسۍ یِمن پننٮ۪ن نہ، یِمن گرِکٮ۪ن ہمت دِوان رسول کریم صلی اللہ علیہ وسلم۔ صحیح روایت چھِ، مہ ؤدِو میانہِ عیالہٕ، مہ بٔرِو غم، میون یہِ بچہِ، میون یہِ نیٚچوٗ، أمِس اوس رۄبن لیوٚکھمُت، مگر رضاعت ٲس أمِس وُنہِ پرٕ۔ أمِس چھُنہ 2 ؤرین دۄد آسان بچس، أمِس ٲس وُنہِ رضاعت، یعنی اوس وُنہِ دۄد چٮ۪وُنٕے بچہِ۔ فرمووُکھ، میٲنِس نیٚچوِس چھِ جنتس منٛز جنتٕچہِ دایہِ دۄد چاوان۔ مگر اولاد گُزریو، دُکھ گوٚو، دِلہِ مُبارکس گوٚو دُکھ نبی رحمتس صلی اللہ علیہ وسلم۔ تۄہہِ چھو پتہ عربہٕ کیٛاہ ووٚن؟ یہِ چھُ سُہ دۄہ، صحیح بخاری 1006 روایت چھُ، صحیح بخاری۔ ییٚمہِ دۄہ یہِ نیٚچوٗ گُزریو، اَمے دۄہ چھُ آفتابس گرٛہُن لگان۔ عربہٕ کیٛاہ ووٚن، مکہٕ کیٛاہ ووٚن؟ دوٚپُکھ، ہے، اَتھے لوٚگ گرٛہُن۔ کیٛازِ؟ دِل مُبارک چھُ غمگیٖن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو گوشے مُبارکن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہے، آفتابس لوٚگ گرٛہُن، یِم چھِ یِم مےٚ کُن منسوٗب کران، میٲنِس نیٚچوِس کُن منسوٗب کران۔ صحابہٕ صٲبن، عام لُکن چھُ بیان کران رسول کریم صلی اللہ علیہ وسلم، "إن الشمس والقمر آيتان من آيات الله"۔ بے شک چھُ آفتاب، بے شک چھُ زوٗن رب العالمین سٕنٛزو نِشٲنیو منٛزٕ نِشٲنی۔ یِم چھِ رب العالمین سٕنٛدیو آیاتو منٛزٕ آیات۔ یِمن نا چھُنہٕ کٲنٛسہِ ہٕنٛدِس زٮ۪نس سۭتۍ تعلق، یِمن نا چھُنہٕ کٲنٛسہِ ہٕنٛدِس مرنس سۭتۍ تعلق۔ ییٚلہِ یِمن گرٛہُن آسہِ لگان، تُہۍ ٲسۍزیو نٮ۪ماز پران تہٕ بیٚیہِ ٲسۍزیو دُعا کران۔ ٹھیٖک چھا؟ ڈِکلیئر کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم کٕہٕنٛدۍ آیات؟ ربِ کائنات سٕنٛدۍ آیات۔ یہِ کٕہٕنٛز نِشٲنی؟ ربِ کائنات سٕنٛز نِشٲنی۔ آفتابس کھالن وول پروردگار، آفتابس والن وول پروردگار، زوٗنہِ کھالن وول پروردگار، زوٗنہِ والن وول پروردگار۔ یِمن نہ کٕہٕنۍ تہِ تعلق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین سٕنٛدِس معاملس منٛز وٕچھِو غیرت کیٛاہ چھُ ثٲبت دِوان کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ وٕچھِو، بہٕ تارہو تۄہہِ کتھ اکھ سمجھ۔ ساروی ووٚن کیٛاہ؟ دوٚپُکھ، آفتابس لوٚگ اَوٕ موٗجوٗب گرٛہُن، کیٛازِ؟ نبی علیہ الصلوۃ والسلامس چھُ دِل گوٚمُت کیٛاہ؟ غمگیٖن۔ یِمن چھُ تعزیت ووتمُت۔ اگر ژھۄپہٕ کرہن رسول کریم صلی اللہ علیہ وسلم، فٲیدٕ اوسا؟ فٲیدٕ اوس نا؟ اوس نا فٲیدٕ؟ کیٛازِ؟ لُکھ دپان، آ، پٔزی پٲٹھۍ، تیٚلہِ چھُ پٔزی پٲٹھۍ پیغمبر۔ اتھ نہ چھُنہٕ کانٛہہ شکٕے تیٚلہِ۔ وۄنۍ ییٚلہِ آفتابن تہِ دیُت ثٲبت کٔرِتھ، اگر یژھان ژھۄپہٕ گژھِ نا تیٚلہِ کرٕنۍ محمد رسول اللہ۔ اگر ژھۄپہٕ کرنس منٛزٕے اوس فٲیدٕ، مگر نا، ژھۄپہٕ نہ کٔرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ وما قدروا الله حق قدره، کٔرِو قدر پروردگارس۔ بہٕ چھُس تۄہہِ رب العالمین سٕنٛدۍ صفت بیان کران، بہٕ چھُس تۄہہِ رب العالمین سُنٛد اکھ حق بیان کران۔ لُکن چھِ شرارت کھسان۔ یہِ گٔے یِژھٕے ہِش کتھا۔ مثال کے طور پر، أکِس مٲلِس چھِ ترٛےٚ اولاد، أکِس مٲلِس چھِ ترٛےٚ نیٚچی۔ اکھ نیٚچوٗ چھُ وَنان، مےٚ چھُ مول رُت، میٲنِس مٲلِس چھِ نۄم نۄم صفات، میٲنۍ مٲلۍ کوٚر سانہِ خٲطرٕ نۄم نۄم چیٖز، میٲنۍ مٲلۍ کٔر سانہِ خٲطرٕ نۄم نۄم قۄربٲنی۔ یہِ چھُ اکھ نیٚچوٗ کٕہٕنٛدۍ تعریٖف کران۔ ہُمن دۄن باین ما گٔژھ شرارت کھسٕنۍ؟ ما گٔژھ کھسٕنۍ؟ یہِ رۄب، یہِ چھا میون تہِ رۄب، چون تہِ رۄب، ژٕ تہِ مُسلمان، بہٕ تہِ مُسلمان۔ بہٕ ییٚلہِ أمِس رۄب سٕنٛز تعریٖف کران، ژےٚ کیٛازِ شرارت کھسان؟ یہِ سوال چھُنہ پٲدٕ سپدان۔ لُکھ کتھ تہِ مکتبہ فکرس سۭتۍ چھِ تعلق تھاوان، یتھ مکتبہ فکرس سۭتۍ، یتھ مسلکس سۭتۍ تہِ تتھ۔ رۄب چھُنہ کُنُے۔ وۄنۍ ییٚلہِ بہٕ أمۍ سٕے رۄبہٕ سٕنٛز تعریٖف چھُس بیان کران، شرارت کیٛازِ کھسان؟ لیٚکھٕ کیٛازِ چھِ پٮ۪وان؟ مےٚ نہٕ یِوان سمجھ، اَسہِ لیٚکھٕ کیٛازِ چھِ پٮ۪وان؟ بہٕ تٔمِس رۄبہٕ سٕنٛز تعریٖف کران، ییٚمۍ رۄبن ژٕ تہِ بنوونکھ، بہٕ تہِ بنوونس۔ بہٕ تٔمِس رۄبہٕ سٕنٛز تعریٖف کران، یُس ژےٚ تہِ چھُے سوزان، مےٚ تہِ چھُ سوزان۔ بہٕ تٔمِس رۄبہٕ سٕنٛز تعریٖف کران، ییٚمۍ بنٲے ستھ زٔمیٖن تہٕ ستھ آسمان۔ ژےٚ کیٛازِ چھےٚ شرارت کھسان؟ بنی آدم چھُ مےٚ لیٚکھ ژاران، یہِ حض رۄب کران بیان۔ بنی آدم چھُ مےٚ کیٛاہ؟ رۄبہ کر؟ یعنی بنی آدم چھُ ونان، دپان، رۄبس چھِ اولاد، نعوذ باللہ۔ رۄبس کوٗتاہ مُشکِل آسہِ گژھان چون تہٕ میون، رۄبس آسہِ نا ہتک گژھان، آسٮ۪س نا گژھان؟ اور تِم آسنس ونان تِم ملک، وٕچھ حض، اَسہِ ونیووُے نا تَمہِ ساتہٕ، یہِ کرِ فتنہٕ برپا، نعوذ باللہ، وٕچھ حض کیٛاہ چھُ یہِ کران۔ دِ نظر۔ مسند احمدٕچ روایت۔ انصاری صاحب صٲبس اوس باغس منٛز اوٗنٹ، پتہٕ اوس سُہ اوٗنٹ آب سا، تِم ٲسۍ اوٗنٹن پٮ۪ٹھ آب ساران۔ سُہ اوس پتہٕ باغس آب وغیرہ دِوان۔ انصاری صاحب صٲبس چھُنہٕ اوٗنٹ پکانٕے، اوٗنٹ چھُنہٕ مانان پکُنُے۔ ٹھیٖک، یہِ چھُ أمِس پنُن مسلہٕ، مگر تُہۍ چھِو صاحب صٲب کِتھۍ ٲسۍ، تٔمۍ اوٚن یہِ مسلہٕ تہِ در خدمتِ محمد رسول اللہ۔ تُہۍ چھِو صاحب صٲب کۭتیاہ صاف و پاک دِل ٲسۍ۔ تٔمۍ دوٚپ، تہٕ مےٚ نَے اوٗنٹ مانان پَکنُے، اَتھ کیٛاہ شریعتَس سۭتۍ، اَتھ کیٛاہ قرآنَس سۭتۍ، اَتھ کیٛاہ حدیث مُبارکَس سۭتۍ؟ مگر تُہۍ چھِو صاحب صٲب، تِم کوٗتاہ محبت ٲسۍ کران، تِمَن کوٗتاہ اوس اَمہِ چیٖزُک احساس۔ تٔمۍ دوٚپ، وَلہٕ بہٕ وَنہٕ یہِ مسلہٕ تہِ رسوٗلِ رحمتَس صلی اللہ علیہ وسلم۔ نظر گٔے اوٗنٹس دِنہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فلما نظر جمل إلى رسول الله صلی اللہ علیہ وسلم۔ اوٗنٹس ییٚلہِ نظر پیٚیہِ، اورٕ آے محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوٗنٹ آو دوان دوان، یہِ جِکیو برونٛٹھ کنہِ محمد رسول اللہ صلی اللہ علیہ۔ ہاے، کیٛاہ سون پیغمبر صلی اللہ علیہ وسلم، کُس پیغمبر مٔشرو أسۍ؟ اوٗنٹ آو دوان دوان، أمۍ کوٚر عزت، أمۍ کوٚر احترام محمد رسول اللہ صلی اللہ علیہ وسلم۔ صاحب صٲب لٔگۍ وننہِ، یہِ حض چاروٲے، یہِ حض بے عقل، مگر أمِس تہِ توٚر فِکرِ تُہُنٛد مقام یا رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ حض عقلہِ وٲلۍ، أسۍ حض شعوٗر وٲلۍ، اَسہِ دِیِو اجازت، أسۍ تہِ کرہوے سجدٕ یا رسول اللہ صلی اللہ علیہ۔ صاحب صٲب کران سوال، تہٕ یہِ چھُ بیوقوف، نادان یہِ اوٗنٹ، أمِس چھَنہٕ عقلٕے، مگر ژٕ وٕچھ حض، أمِس تہِ توٚر فِکرِ کیٛاہ چھُ رسول کریم صلی اللہ علیہ وسلم۔ تہٕ وۄنۍ دیٖتو اَسہِ تہِ اجازت، أسۍ تہِ آسو ژےٚ سجدٕ کران۔ بیٛاکھ روایت، یہِ ووٚن معاذ ابن جبل، پٔرِو رضی اللہ تعالیٰ۔ دوٚپُن، بہٕ حض اوسُس، سُہ کَتہِ اوس گورنر؟ شاباش۔ کَتہِ؟ یمنس منٛز اوس نا؟ دوٚپُن، مےٚ حض وٕچھ تَتہِ لُکھ پننٮ۪ن سردارن، پننٮ۪ن علماہن، پننٮ۪ن رہبرن سجدٕ کران۔ مگر ژےٚ ہیوٗ رہبر کتہِ بنہِ یا رسول اللہ؟ وۄنۍ حض گوٚو اَسہِ شوق، أسۍ آسو ژےٚ سجدٕ کران، سجدٕ تعظیم۔ ڈِکلیئر کوٚر جناب محمد رسول اللہ، لا يصلح لبشر أن يسجد لبشر اجازت چھُنہٕ اکھ بشر کیٛاہ آسہِ بیٚیِس بشرس سجدٕ کران۔ وۄنۍ اگر اجازت آسہِ ہا، تیٚلہِ آسہِ ہا یِمن گرٕ واجٮ۪ن اجازت، یِم آسہٕ ہن پننٮ۪ن خاوندن سجدے تعظیٖم کران۔ مگر امیُک نا دیُت نہٕ اجازت پروردگارن، امیُک نا دیُت اجازت محمد رسول اللہ صلی اللہ علیہ۔ غیرت مند بن جاؤ مسلمانو۔ اَوے موٗجوٗب چھِ علماء کران بیان، ییٚلہِ کٲنٛسہِ سلام آسہِ کران، یہِ نہٕ نٔے آسہِ کران السلام علیکم، اَڑٮ۪ن چھُنہ عادت آسان، تِم کیٛاہ کران؟ تِم چھِ کلہٕ جُکاوان، چھِنہ؟ منع چھُ، یہِ چھُ گۄناہ۔ یہِ ٲسۍ زِ نہٕ کران، سلام گژھِ کھڑا کرٕنۍ۔ کلہٕ گژھِ نہٕ جُکاوُن ییٚمہِ آیہِ، نہ۔ کمبر گژھِ نہٕ بینڈ کرُن، چھُنہٕ اجازت۔ اجازت چھُنہٕ اکھ بشر کیٛاہ آسہِ بیٚیِس بشرس سجدٕ کران۔ یہِ تعظیٖم، رکوع، سجدٕ، یہِ کٔمِس شوٗبہِ؟ ذات ذوالجلال حضرت اللہ۔ وما قدروا الله حق قدره۔ اَوے موٗجوٗب رب العالمیٖنس، آز چھِ لُکن چھِ شرارت کھسان اگر کٲنٛسہِ عٲلمس متعلق کینٛہہ ونو۔ تۄہہِ یُس پنُن، مثلاً، وُنہِ چھُ آسان تۄہہِ کانٛہہ مولوی، یہِ چھُ فیورِٹ، بہٕ زن ونہٕ أمِس خلاف ییٚتنس کینٛہہ، تۄہہِ ما گژھِ برداش؟ ما گژھِ؟ یا بہٕ چھُس وٕنکٮ۪ن ییٚتٮ۪ن تۄہہِ خطیٖب، بہٕ چھُس آمُت تۄہہِ یہِ وٕنکٮ۪ن ییٚتٮ۪ن خۄطبہٕ دِنہِ، مےٚ متعلق زن وۄنۍ نیٚبرٕ کنہِ کانٛہہ کینٛہہ، برداش گژھِ وا؟ رۄبِ کاینات سۭتۍ دۄہس راتس چھِ یِوان مخالفت کرنہٕ، تۄہہِ کِتھ کٔنۍ برداش گژھان؟ میون اوس سہلٕے، رۄبِ کایناتس سۭتۍ دۄہس راتس یِوان لیٚکھٕ ژارنہٕ، چھے نہٕ پتہ، چھُنہ یِوان۔ یہِ رۄب اورے پانے بیان کران، ہے بنی آدم چھُ مےٚ لیٚکھٕ ژاران۔ یہِ رۄبن کوٚر ژےٚ اورے بیان، بنی آدم چھُ مےٚ لیٚکھٕ ژاران۔ اسہِ کِتھ کٔنۍ چھُ برداش گژھان؟ ییٚتہِ چھُ 25 ڈسمبرس پٮ۪ٹھ چھُنہ حضرت عیسیٰ علیہ الصلوۃ والسلام سُنٛد یِوان زایہِ دۄہ مناونہٕ۔ تَمہِ دۄہ تہِ چھُ مُسلمان وَنان، دَپان کیٛاہ؟ Happy Christmas. مُسلمان تہِ چھُ وَنان۔ اور مُسلمان گٔے تِمن پروگرامن منٛز شٲمِل گژھان، چھُ پتہ ہَے آسہِ ہَس بہٕ کیٛاہ چھُس کران، پتہ ہَے آسہِ ہَس خبر سُہ کوٹھ ما چھُ ایٖمان نِش اَتھٕ چھلان۔ یہِ وَنان رۄبِ کاینات، مہ کر قدر، وما قدروا الله حق قدره، ژےٚ تجی نہٕ میٲنۍ قدر کرٕنۍ، مگر یاد تھاو، والأرض جميعا قبضته يوم القيامة، قیامت گژھِ برپا، زٔمیٖن آسن میٲنِس قبضس منٛز، آسمان آسن میٲنِس دٔچھنِس اتھس کٮ۪تھ۔ سبحانه وتعالى عما يشركون۔ ژےٚ تری امہِ دۄہ فکرِ، یہِ رۄبس شریٖک ٹھہراوُن کیٛاہ گٔیے۔ گۄڈٕنِچ غیرت کمن متعلق؟ رۄبِ کایناتس متعلق۔ شاباش۔ دوٚیِم غیرت کٔمِس متعلق؟ شاباش۔ جناب محمد رسول اللہ۔ یہِ نہٕ نیٚنٛدر کھسِوٕ۔ ہے مولوی صٲب، پیغمبر صٲبس متعلق کیٛاہ، رۄبس متعلق توٚر اَسہِ فکرِ غیرت کیٛاہ گٔے؟ پیغمبر صٲبس متعلق کیٛاہ گٔے غیرت؟ تِم چھِ سانہِ فقہٕکۍ امام، تِم چھِ سٲنۍ روحٲنی امام، تِم چھِ سانہِ آخرتٕکۍ امام، تِم چھِ سٲنۍ دُنہِکۍ امام، سانہِ امیٖری ہُنٛد امام، سانہِ غریٖبی ہُنٛد امام جناب محمد رسول اللہ۔ یہِ گٔے پیغمبر صٲبس متعلق۔ سون لمحہ لمحہ یہِ گوٚژھ آسُن طریٖقے مُبارکس اطاعت کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین بیان فرماوان، دپان، ہے میانیو بندو، فلا وربك، نبی علیہ الصلوۃ والسلامس مخاطب ٹھہراوان، فلا وربك، رب کران بیان، فلا وربك، مےٚ حض چٲنِس رۄبہٕ سٕنٛز أدرِ یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ سٔنِو، رۄب کٕہُنٛد قسم ہاوان؟ کٔمۍ سُنٛد قسم ہووُن؟ رۄب کٔمۍ سُنٛد قسم ہاوان؟ پننہِ پانُک۔ عقل چھِ ونان، رۄب گوٚژھ وَنُن ڈایریکٹ، مےٚ حض چھِ پنٕنۍ درٛے یا رسول اللہ۔ مگر رۄبن کیٛاہ کوٚر بیان؟ فلا وربك، مےٚ حض چٲنِس رۄبہٕ سٕنٛز درٛے یا رسول اللہ۔ اتٮ۪ن تہِ چھُ اَسہِ فکرِ تران، کیٛاہ عظمت چھِ رسول رحمت صلی اللہ علیہ وسلم۔ فلا وربك، مےٚ حض چٲنِس رۄبہٕ سٕنٛز درٛے، لا يؤمنون حتى يحكموك فيما شجر بينهم۔ یِم نہٕ حض چھِی نہٕ تیٖتِس کالس مومِن کم أسۍ، یِم نہ حظ چھِ تیٖتِس کالس ایٖماندار، یِمن نہ حظ چھُ تیٖتِس کالس ایٖمان۔ کۭتِس کالس؟ ییٖتِس کالس نہٕ یِم پننٮ۪ن اختلافن منٛز فٲصلہٕ مانن۔ کٔمۍ سُنٛد؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دو ٹوک الفاظن منٛز کوٚر ربن بیان، ییٚمہِ طریٖقے مُبارکس پٮ۪ٹھ کٔر عمل جناب محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس نہ چھُنہٕ ایٖمان برابر۔ یہِ چھُ دو ٹوک الفاظن منٛز۔ اور سون چھُ ایٖمان، مولوی صٲبس ہیٚکہِ غلطی گٔژھِتھ، ہیٚکہِ سا گٔژھِتھ؟ مُفتیَس تہِ ہیٚکہِ غلطی گٔژھِتھ، ہیٚکیٛاہ گٔژھِتھ؟ عٲلمس تہِ ہیٚکہِ غلطی گٔژھِتھ، ہیٚکیٛاہ گٔژھِتھ؟ صاحب صٲبن تہِ، تِمن تہِ گٔیہِ غلطی، ہیٚکیٛاہ؟ پٔرفیکٹ، معصوم عن الخطا، جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہُنٛد قول چھُ حجت یتھ اُمتس، تِہُنٛد قول چھُ لازم ملزوم، تتھ پٮ۪ٹھ عمل کرٕنۍ پٮ۪ٹھ فرض آیہِ مُسلمانن۔ صاحب صٲب کیٛاہ ٲسۍ؟ تِمو دیُت پریکٹیکل ثٲبِت۔ کیٛاہ؟ أسۍ حظ چھِ ژےٚ مُتعلق غیرت مند یا رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھ غیرت کیٛاہ گٔے۔ اوس جلیبیب رضی اللہ تعالیٰ عنہ، غریٖب صحابی، کرٛہنہِ ژَمہِ ہُنٛد صحابی، ییٚمِس عادت مُبارک اوس، سُہ اوس صاحب صٲبن جوک وَنان، تِم ٲسۍ اَسان، سُہ اوس گِنٛدناوان، اَسناوان۔ تہٕ گِنٛدنَس دوران اَکہِ دۄہ کوٚرُس بیان محمد رسول اللہ صلی اللہ علیہ وسلم، جلیبیب، ژےٚ کَرہوے نکاح۔ دوٚپُن، ہتہٕ حظ، بصوٗرت، بظٲہِر چھَنہٕ مےٚ صوٗرت تہِ تِژھ کینٛہہ، تہٕ مہرٕ خٲطرٕ تہِ چھُنہٕ تیوٗتاہ کِہیٖنۍ، غریٖب چھُس، مےٚ کُس حظ دی نیتھٕر یا رسول اللہ صلی اللہ علیہ وسلم؟ جلیبیب، مطلب، ژےٚ ہا کٔری مٔنٛزِم یارس پانے محمد رسول اللہ صلی اللہ علیہ وسلم۔ انصٲری صاحب صٲب چھُ گرٕ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دروازس آو دستک دِنہٕ۔ انصٲری صاحب صٲب چھُ دروازٕ کھولان۔ تقدیٖر چمکومُت پروردگارن۔ گرٕ چھُ تشریٖف انان دۄن عالمن ہُنٛد سردار صلی اللہ علیہ۔ ہتہٕ حظ، مےٚ ؤنۍ زِ ہا، بہٕ یِمہٕ ہا توٗرۍ، کیٛاہ کٲم ٲس، کیٛاہ حظ دٔلیٖل یا رسول اللہ صلی اللہ علیہ وسلم؟ فرموس، میانہِ یارا، اے انصٲری بایا، ژےٚ چھے کوٗر وٲژمٕژ نِکاحس، کوٗر چھے گٔمٕژ بالغ، مےٚ وَن أمِس ما کَرَکھ نِکاح؟ دوٚپُن، ہتہٕ حظ، مےٚ ہیوٗ خۄش نصیٖب کُس آسہِ، اگر ژٕ میانہِ کورِ سۭتۍ کَرَکھ نِکاح؟ فرموس، نہ، مےٚ نہ چھُنہٕ پانَس کَرُن، یہِ چھُنہ مےٚ یار حضرت جلیبیب رضی اللہ تعالیٰ، یہِ چھُ تۄہہِ بوٗزمُت۔ اَسہِ کوٚت گژھان سۄ غیرت ییٚمہِ ساتہٕ اَسہِ نِکاح چھُ آسان؟ شٲدۍ چھَنہ یہِ نِکاح، یہِ چھَنہ شٲدۍ؟ سٲنۍ سۄ غیرت کوٚت گژھان تَمہِ ساتہٕ؟ ییٚلہِ أمۍ بوٗز جلیبیب سُنٛد ناو، کورِ مول، أمِس تہِ چھُ وۄنۍ مشورٕ کرُن، چھُنہ؟ کورِ مول، یہِ گوٚو پننہِ خاندارنہِ نِش۔ أمِس ہتے جلیبیب رضی اللہ تعالیٰ عنہس متعلق چھِ ونان، دپان، ہے، اَسہِ چھُ کورِ تٔمۍ سٕے سۭتۍ کرُن نکاح، ژٕ کیٛاہ چھُکھ مشورہ دِوان؟ خاندارِنۍ لٔج خاندارس وننہِ، دوٚپُن، فلٲنۍ تہِ اوس آمُت رشتہٕ منٛگنہٕ خٲطرٕ، فستٲنۍ تہِ اوس آمُت رشتہٕ منٛگنہٕ خٲطرٕ، ییٚلہِ نہٕ تِمن دیُت، أسۍ کیٛازِ دِمو جلیبیبس نکاح؟ أسۍ ہٮ۪کو نہٕ یہِ رشتہٕ کٔرِتھ۔ گژھ انکار کر محمد رسول اللہ صلی اللہ علیہ وسلم۔ درٛاو مول انکار کرنہٕ خٲطرٕ، مگر یہِ کوٗر، عظیٖم کوٗر، فہمدار کوٗر، میانہِ مالیا کوٚتُتھ؟ کوٚتُتھ؟ کٔمِس؟ انکار کرکھا نبی رحمتس صلی اللہ علیہ وسلم؟ ژےٚ کِتھ کٔنۍ سوٗنٛچُتھ؟ ژےٚ کِتھ کٔنۍ آوُے یہِ خیال؟ مےٚ کریا ضایع محمد رسول اللہ صلی اللہ علیہ وسلم؟ گژھ مےٚ کر تٔمۍ سٕے حوال، ییٚمِس ونان چھِ محمد رسول اللہ صلی اللہ علیہ۔ ہے، ییٚتہِ ووٚنُکھ خانٛدرٕ وِزِ، نکاح وِزِ، ہتا مُسلمانہ، ییٚتہِ چھُ فرمانِ رسول، ییٚتہِ چھُ دیٖن۔ وَلا، تھاو وۄنۍ، یہِ چھُ اکھ پٔہرا یُتھُے، تھاو وۄنۍ۔ چھُ اکھ دۄہا آسان یُتھُے، اتھ کیٛاہ پرواے چھُ؟ تتہِ خٲر اوسا، تتہِ شر اوسا، تتہِ اوس مقدم، تتہِ اوس مقام فرمانِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ کران بیان، یہِ کوٗر کران بیان، کۄس؟ یِہوٚے نا؟ یہِ کوٗر کران بیان، دپان، اسہِ پٔر نکاح کٔمۍ؟ رسول رحمتن صلی اللہ علیہ۔ دپان، برکت کٔر یِژھ پروردگارن، برکت کٔر یِژھ پروردگارن۔ باقی کورِ آسہٕ پتہٕ رٔشک کران سٲنِس نکاحس پٮ۪ٹھ، دپان آسہٕ، واے، اسہِ تہِ یُتھُے جورٕ میلہِ ہا۔ پتہٕ ییٚلہِ غزوہ تبوکس پٮ۪ٹھ یِہوٚے جلیبیب شہید چھُ سپدان، پتہٕ ییٚلہِ یہِ رویہِ مبارک تتھ سیٚکہِ منٛز اوس لتہٕ پتہٕ، پتہٕ ییٚلہِ یہِ جلیبیب پننِس دستِ مبارکس پٮ۪ٹھ تُل جناب محمد رسول اللہ صلی اللہ علیہ وسلم، "هذا مني وأنا منه"، جلیبیب، ژٕ ہا گوٚکھ میون، چون ہا گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے غیرت مند بنِو رسالتس متعلق، امامتس متعلق، احادیث مبارکن متعلق جناب محمد رسول اللہ۔ اور یم تتھ طریقس کر مخالفت، تٔمۍ سٕے چھِ أسۍ ونان، یہِ گوٚو گُستاخ۔ گُستاخ کُس گوٚو؟ گُستاخ گوٚو سُے یُس تتھ طریقس کرِ مخالفت۔ گُستاخ گوٚو سُے۔ اَسہِ پَزِ، ییٚلہِ حدیث مبارک آسو برونٛٹھ کنہِ پیش کران، پتہٕ گژھِ نہٕ چانہِ زیٚنہِ نیرُن۔ خبر مولوی صٲبن کیٛاہ وَنیو جمعہ دۄہ، ژےٚ کیٛاہ پتہٕ سَنو مولوی سٕنٛدِس کلامس؟ أسۍ چھِ بعضے، مےٚ چھُ وُنہِ تہِ یاد، اَکہِ دۄہ کوٚر مےٚ اکھ مسلہٕ بیان، اکھ واقعہ کوٚر مےٚ بیان جمعہ کِس خطبس منٛز، پتہٕ ووٚن مےٚ، ہے، یہِ ہسا چھُ واقعہ ضعیف۔ أسۍ چھِ پننِس پانس ونان، أسۍ چھِ سلفی۔ تہِ کیٛاہ گوٚو سلفی؟ سلفی گوٚو، یِم سٲنۍ سلف ٲسۍ، یِم اسہِ برونٛہہ رٕتۍ انسان چھِ گُزریمٕتۍ، أسۍ چھِ تِہُنٛدُے مِشن برونٛہہ پکناوان۔ اور سلفی یُس آسان چھُ، یہِ چھُ تحقیق کران۔ گوٚو اکھ بُزرگ اکھ کھڑا، دوٚپُن، ہتہٕ حظ نہ، یہِ کیٛاہ حظ ووٚنُتھ ضعیف؟ مےٚ ووٚنُس، اہن حظ، مےٚ حظ، میانہِ علمہٕ مُطابق مےٚ کوٚر تحقیق، یہِ حظ چھُ ضعیف۔ علماء چھِ بیان کران، یہِ چھُ ضعیف۔ دوٚپُن، تٔمۍ تہِ ووٚن مےٚ پتہٕ تورٕ، دوٚپُن، نہ حظ، تیٚلہِ چھا پھلٲنۍ غلط، تیٚلہِ چھا فِستٲنۍ غلط؟ ییٚلہِ کلام وَنے ژےٚ بہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، اَتہِ کیٛاہ چلہِ پتہٕ مولوی صٲبُن کلام؟ اَتہِ کیٛاہ چلہِ پتہٕ امام صٲبُن کلام؟ اَتہِ چلہِ نہٕ صاحب صٲبُن کلام۔ دٔپِو کیٛاہ؟ یہِ اوس نا حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما۔ عبداللہ ابن عمر کٔمۍ سُنٛد نیٚچوٗ چھُ؟ زورٕ پہمتھ دِیِو جواب۔ حضرت عمر رضی اللہ تعالیٰ، أمِس کوٚر شخصن سوال۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہماہس کوٚر شخصن سوال۔ کیٛاہ کوٚرنس؟ دوٚپنس، مےٚ وَن تہٕ حظ، حجہِ تمتع ہٮ۪کوا کٔرِتھ؟ حج ووت وۄنۍ نزدیٖک، مُسلمان درٛاے 2017ک حج کرنہٕ خٲطرٕ۔ یِم مُسلمان درٛاے، تِہُنٛد حج تھٲیِن قبوٗل پروردگار، اَسہِ تہِ کرنٲیِن رۄبِ کاینات۔ حجس چھِ ترٛےٚ قٕسم، وٕچھِو علمی کتھ ونو۔ حجس کٔژ قٕسم چھِ؟ ترٛےٚ قٕسم۔ تۄہہِ منٛز ہیٚکیا مےٚ کانٛہہ ناو ؤنِتھ؟ شاباش۔ حج قران، حج تمتع، بیٛاکھ گوٚو حج افراد۔ یِم گٔے ترٛےٚ حج۔ سٲنۍ پیغمبر صٲبن کٔژ حج کٔرۍ؟ 23 ؤرین ہٕنٛدِس نبوت کِس اتھ دورس منٛز تِمو کٔژ حج کٔرۍ؟ اکوے کوٚرُکھ نا؟ کوٚرُکھ نا اکوے؟ یِمو ترٛیٚیو حجو منٛز کُس حج کوٚر تِمو؟ تھٲیزیو یاد، تِمو کوٚر حج قران۔ کُس حج؟ حج قران۔ یُس أسۍ مُسلمان، برصغیرٕکۍ مُسلمان، کٲشِر مُسلمان، أسۍ چھِ کران حج تمتع۔ فرق کیٛاہ چھِ یِمن حجن؟ وٕچھِو فرق کیٛاہ چھِ۔ حج تمتعس منٛز ییٚلہِ أسۍ مُسلمان، برصغیرٕکۍ مُسلمان، ہندوستانٕکۍ، پاکستانٕکۍ مُسلمان، أسۍ ییٚلہِ گژھان چھِ، أسۍ چھِ گۄڈٕ عمرہ کران۔ کیٛاہ چھِ کران؟ عمرہ۔ حج تمتع گوٚو سُہ حج یَتھ منٛز گۄڈٕ عمرہ یی کرنہٕ، پتہٕ چھِ أسۍ احرام کھولان، پتہٕ چھِ انتظار کران 8 ذی الحجہ تام، حج کٮ۪ن ایامن تام، 8 ذی الحجہ تام۔ تَمہِ دۄہ چھُ پتہٕ نوٚو بیٚیہِ احرام لاگان تہٕ لاگان پتہٕ حج کرُن۔ بیٚیہِ چھُ قۄربٲنی آسان کَرٕنۍ۔ أتھۍ حجس پیوٚو ناو حجِ تمتع۔ مگر حجِ قیران کیٛاہ گوٚو؟ تَتھ منٛز چھُ عمرہ تہٕ حج یِکوَٹَے گژھان أکسٕے احرامس منٛز، تَتہِ چھُنہٕ احرام یِوان کھولنہٕ۔ بیٚیہِ کیٛاہ چھُ تَتہِ؟ بیٚیہِ چھُ تَتہِ قۄربٲنی تہِ گژھان۔ یُس وۄنۍ حجِ افراد چھُ، حجِ افرادس منٛز کیٛاہ چھُ گژھان کٲم؟ تَتہِ چھُ صرف حجی یوت گژھان، تَتہِ چھُنہٕ عمرہ گژھان تہٕ قۄربٲنی تہِ چھَنہٕ تَتہِ گژھان۔ یہِ چھِ یِمن ترٛٮ۪ن حجن پانہٕ ؤنۍ فرق۔ ٹھیٖک چھا؟ تھٲیزیو یاد۔ سوال کرن وول چھُ سوال کران، اے عبداللہ ابن عمر، حجِ تمتع ہٮ۪کوا کٔرِتھ؟ دوٚپُن، آ، کیٛازِ ہٮ۪کو نہٕ کٔرِتھ؟ یہِ چھُ حجُک اکھ قٕسم کوٚرمُت بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ہے عبداللہ ابن عمر، چون مول کُس؟ حضرت عمر رضی اللہ تعالیٰ عنہ۔ سُہ نے ماننہٕ، دپان، نہ، حجِ تمتع گژھِ نہٕ کرُن۔ جواب دِوان حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما، سوال کرن والیا، مےٚ وَن، اطاعت گژھیا عمر رضی اللہ تعالیٰ عنہس کِنہٕ اطاعت گژھِ جناب محمد رسول اللہ صلی اللہ علیہ؟ اتباع گژھیا میٲنِس مٲلۍ سٕنٛز کِنہٕ اتباع گژھِ رسول رحمتٕنۍ صلی اللہ علیہ وسلم؟ ییٚلہِ نہٕ اتنس عمر رضی اللہ تعالیٰ عنہ سُنٛد کلام چلیو، بیٚیہِ سُنٛد کلام کتہِ چلہِ؟ میٲنۍ حیثیت کیٛاہ اتنس؟ مسلمانو، غیرت مند بٔنِو نبی علیہ الصلوۃ والسلام سٕنٛدِس معاملس منٛز۔ اوے موٗجوٗب چھُنہ حضرت سعید بن مسیب رحمت اللہ، یہِ گوٚو سید التابعین، تابعینن ہُنٛد سردار۔ کُس؟ ناو ہیٚیِو، سعید بن مسیب رحمت اللہ۔ یہِ چھُ اوسمُت زبردست متقی انسان۔ علماء چھِ بیان کران، دپان، 50 ؤرین ہٕنٛز نماز چھِ یِکوَٹے پٔرمٕژ أمۍ، 50 ؤرین چھُنہٕ أمۍ، یہِ حظ یہِ، أمِس چھُنہٕ باجماعت نماز فوتٕے گٔمٕژ لگاتار 50 ؤری۔ باجماعت نماز چھَنہٕ فوت گٔمٕژ۔ یہِ چھُ اوسمُت یوٗتاہ قٲبِل، یوٗتاہ قٲبِل۔ صحابہٕ صٲب ٲسۍ حیاتٕے، صحابہٕ صٲبن ہٕنٛزِ موجوٗدگی منٛز چھُ اوسمُت فتوا دِوان کُس؟ حضرت سعید بن مسیب رحمت اللہ۔ صحابی چھُنہٕ کینٛہہ، یہِ چھُ تابعین، تابعینن ہُنٛد سردار۔ یِہوٚے سعید بن مسیب رحمت اللہ علیہ اوس آرام ترٲیِتھ، یہِ اوس شۄنٛگِتھ۔ کیٛاہ اوس؟ شۄنٛگِتھ اوس۔ وٕچھِو، أسۍ کۭتیٛاہ ادب دار گژھو آسٕنۍ۔ وٕچھِو، أسۍ کۭتیٛاہ غیرت مند گژھو آسٕنۍ۔ شخصا ژاو دروازٕ، سلام کران، یہِ اوس آرام ترٲیِتھ، أمۍ ٲس لَر ترٲومٕژ، سلامہ کران، حضرت، کیٛاہ دٔلیٖل، کیٛاہ گژھی؟ دوٚپُن، مےٚ بوزناوکھ نا حدیث، اے سعید بن مسیب رحمت اللہ، بہٕ حظ آس حدیث بوزنہِ۔ اللہ اکبر، اللہ اکبر۔ دوٚپنَس، مےٚ کر تھپھ اَتھس تہٕ مےٚ تُل تھوٚد۔ سعید بن مسیب رحمت اللہ علیہ چھُ یہِ شخص تھپھ کران تہٕ کھڑا کوٚرُن۔ سعید بن مسیب رحمت اللہ علیہ بیوٗٹھ ییٚمہِ آیہِ۔ دوٚپنَس، بوز، کیٛاہ چھُے بوزُن تہٕ وۄنۍ بوزناوَتھ بہٕ حدیث۔ أمۍ ییٚلہِ حدیث لوگ بوزناوُن، یِہوٚے شخص ژاو بیٚیہِ۔ دوٚپُن، ہتہٕ حظ، ژٕ اوسُکھ آرام ترٲیِتھ، زورٕ دیُتُتھ پانَس تکلیٖف، یِتھَے کٔنۍ بوزنٲوزِ ہا۔ کِتھ کٔنۍ؟ شۄنٛگتھٕے بوزنٲوزِ ہا۔ جواب چھُ دِوان سعید بن مسیب رحمت اللہ علیہ، دپان، اجلسونی کیف اسأل عن کلام الحبیب۔ ہتا بہٕ کِتھٕ کٔنۍ روزٕ زنٛگہٕ یَلہٕ ترٲوِتھ؟ بہٕ تہٕ کِتھٕ کٔنۍ روزٕ یِتھ کٔنۍ آرام ترٲوِتھ؟ بہٕ چھُس حدیث مبارک کران بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی علیہ الصلوۃ والسلام سٕنٛدِس قولس متعلق، تِہنٛدِس سُنتس متعلق۔ وٕچھ تتہِ کِتھ ٲسۍ تِم عمل پیرا۔ ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ ژاو، أمۍ دیُت دروازس دستک۔ عمر رضی اللہ تعالیٰ عنہس، اجازت چھا؟ اجازت چھا؟ اجازت چھا؟ اتہِ چھُنہٕ کٕہٕنۍ جواب دِوان۔ واپس درٛاو حضرت ابو موسیٰ اشعری رضی اللہ تعالیٰ۔ واریاہ کال گوٚو، ابو موسیٰ اشعری سمکھیو عمر رضی اللہ تعالیٰ عنہس، دوٚپنس، اے ابو موسیٰ، ژٕ اوسُکھ آمُت میون گرٕ، مگر پتہٕ چھُکھ ژٕ اَڑٕ وتے درٛامُت۔ دوٚپُن، ہتہٕ حظ، بہٕ کِتھ کٔنۍ اژٕ ہا اندر، ییٚلہِ نہٕ مےٚ اجازتھٕے میوٗل؟ عمر چھُس ونان، ژٕ أژۍ زِ ہا۔ دوٚپُن، نہ حظ، فرمانِ رسول صلی اللہ علیہ وسلم، ترٛیٚیہِ لٹہِ ٲسۍزیو اجازت منٛگان، میلہِ اجازت تہٕ گوٚو جان، میلہِ نہٕ تہٕ اندر ٲسۍزیو نہٕ اژان۔ تُہۍ تہِ چھِوا ییٚتی کران؟ یی چھِوا کران؟ کٕہٕنۍ نہ حظ کتہِ؟ أسۍ ٲسۍ سٲری یِتھی۔ أسۍ پرن وٲلۍ تہِ تِتھی تہٕ بوزن وٲلۍ تہِ تِتھی۔ الا ماشاء اللہ۔ واریاہ چھِ تِم، تِم چھِ گیٹہٕ پٮ۪ٹھَے اجازت منٛگان، "اَژوا کِنہٕ نہ؟ اَژوا کِنہٕ نہ؟" تی وَنان یہِ کُس صحابی، کُس اوس؟ ابو موسیٰ اشعری رضی اللہ تعالیٰ۔ یہِ کٔمِس ووٚنُن؟ عمر رضی اللہ تعالیٰ عنہس۔ ژےٚ چھی نا واریاہ لُکھ وَنان، حدیث گوٚو حدیث، ژےٚ کیٛاہ پرواے چھُے؟ اَتھ کیٛاہ وۄنۍ ضعیف ژھانٛڈُن؟ اَتھ کیٛاہ وۄنۍ حسن لغیرہ ژھانٛڈُن؟ اَتھ کیٛاہ وۄنۍ موضوع ژھانٛڈُن؟ حدیث گوٚو حدیث۔ عمر وَنان، اے ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ، یہِ چھا حدیث پٔزی پٲٹھۍ؟ دوٚپُن، اہن حظ۔ عمر چھُس بیان کران، گژھ، مےٚ دِ گواہ، مےٚ دِ ثبوت، مےٚ اَنُکھ شاہد۔ اگر نہٕ I شاہد، اگر نہٕ اوٚنُتھ ثبوت، تہمتُک حد کری نافذ حضرت عمر رضی اللہ تعالیٰ۔ یعنی ژےٚ لگٲوٕتھ تیٚلہِ نعوذ باللہ تہمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھِ صحیح بخاری چہِ روایت، کتاب البیوعس اندر۔ دوٚپُن، یہِ حظ چھُ فرمانِ رسول صلی اللہ علیہ وسلم۔ بہٕ حظ دِمے گواہ۔ مجلس منٛز گوٚو حضرت ابو موسیٰ اشعری رضی اللہ تعالیٰ عنہ۔ ہے، تَمہِ ساتہٕ کُس اوس موجود نبی علیہ الصلوۃ والسلام سٕنٛدِس خدمتس منٛز؟ ییٚمہِ ساتہٕ تِمو یہِ حدیث مبارک کوٚر بیان، اَتہِ ووت حضرت ابو سعید خدری رضی اللہ تعالیٰ عنہ۔ دوٚپُن، بہٕ حظ اوسُس موجود۔ دوٚپنَس، وۄتھ دِ گوٲہی در خدمت عمر رضی اللہ تعالیٰ۔ عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس خدمتس منٛز چھُ یہِ گوٲہی دِوان۔ رجوع چھُ کران حضرت عمر رضی اللہ تعالیٰ۔ دوٚپُن، آ، غلطی گٔے، آ، غلطی گٔے۔ بہٕ اوسُس تِمن دۄہن تجارتس سۭتۍ مشغوٗل، اوے موٗجوٗب چھُنہٕ یہِ حدیث مبارک ووتمُت حضرت عمر رضی اللہ تعالیٰ عنہس تام۔ مسلمانو، یتھ مختصر وقتس منٛز کرِ مےٚ تۄہہِ نِش یِمے زٕ کتھٕ بیان۔ غیرت مند بٔنِو رۄبِ کائنات سٕنٛدِس ذاتس متعلق، رۄبِ کائنات سٕنٛدِس توحیدس متعلق۔ غیرت مند بٔنِو کلامس متعلق، احادیث مبارکن متعلق، سنت مبارکس متعلق جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمین کٔرِن یتھ جماعتس سُہ غیرت عطا، دۄشوے غیرت کٔرنو عطا۔ رب العالمین ترٲیِن سانٮ۪ن دِلن منٛز توحیدُک محبت۔ رب العالمین ترٲیِن سٲنِس دِلس منٛز رسالتُک محبت۔ رب العالمین ترٲیِن سٲنِس دِلس منٛز صاحب صٲبن ہُنٛد محبت، صاحب صٲبن ہٕنٛدِ عظمتُک محبت۔ رب دِیِن اسہِ سُہ عظمت سمجھنُک توفیق۔ رب دِیِن یتھ جماعتس سُہ عظمت پرکھاونُک توفیق۔ رب دِیِن یتھ جماعتس تتھ عظمتس پٮ۪ٹھ عمل کرنُک توفیق۔ رب العالمین دِیِن اسہِ تِہنٛدِس طریٖقے مبارکس پٮ۪ٹھ عمل کرنُک توفیق۔ اے سانہِ رۄبا، چانہِ رضا خٲطرٕ گٔے یہِ جماعت ییٚتنَس جمع۔ وۄنۍ سون یہِ جمع گژھُن تھٲیزِ قبوٗل، سون منٛگ منٛگ تھٲیزِ قبوٗل، سون ذِکر تھٲیزِ قبوٗل۔ اَسہِ بوزنوو چون کلام، اَسہِ بوزنوو پننِس نبی علیہ الصلوۃ والسلام سُنٛد کلام۔ اے سانہِ رۄبا، اے سانہِ مولا، روزِ محشرس منٛز کٔرزِ اجر عظیم عطا، جزائے خیر کٔرزِ عطا، جزائے خیر کٔرزِ عطا۔ حٲضرو منٛز ییٚمِس نیک حاجات، رۄبا کرُس روا، رۄبا کرُس روا۔ واریاہ مسلمان، وُنہِ اوسُس یِنے، واریاہو ووٚن، واریاہو ووٚن، بیٚنہِ حظ چھِ بیمار، بایہِ کاکَنہِ حظ چھِ بیمار، پانہٕ حظ چھِ بیمار۔ اے سانہِ رۄبا، سوز تہٕ حظ بیمارن شفا، سوز تہٕ بیمارن شفا، رۄبا سوز تہٕ تمامن شفا۔ گرن منٛز چھِ بیمار دٲری، رۄب سوزنو شفا۔ ہسپتالن منٛز چھِ بیمار دٲری، رۄب سوزنکھ شفا۔ رۄبا تمامن سوز شفا۔ رۄبا سٲنۍ نیک حاجات کر روا۔ أڑۍ چھِ بے روزگار، رۄب کٔرنو حلال روزگار عطا، رۄب کٔرنو حلال روزگار عطا۔ رۄبا یِمن سوٗزمُت چھُتھ، رۄبا تِمن کر برکت۔ رۄبا نرِ موٚزوٗرن کر برکت، تاجر پیشن کر برکت، مُلٲزمن کر پنٕنۍ برکت۔ اے سانہِ رۄبا، ییٚمِس نہٕ اولاد، کرُس اولادِ صالح عطا۔ رۄبا کرُس اولادِ صالح عطا۔ رۄبا کرُس اولادِ صالح عطا۔ رۄبا یِمن سوٗزمٕتۍ چھِتھ، رۄبا تِمن کر حفاظت۔ رۄبا تِمن ہاو قرآن و سنتُک بہار۔ رۄبا سانٮ۪ن گرن ہاو قرآن و سنتُک بہار۔ رۄبا سٲنِس عیالس ہاو قرآن و سنتُک بہار۔ رۄبا یہِ اَسہِ ییٚتٮ۪ن خٲر کوٚرُے بیان، رۄبا اَسہِ دیٖزِ تتھ پٮ۪ٹھ عمل کرنُک توفیق۔ رۄبا شرٕ نِش دیٖزِ نجات، رۄبا شرٕ نِش دیٖزِ نجات۔ وصلی اللہ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔